ہر کٲنٛسہِ کورِ مٲلِس چھُ دِلس منٛز آسان، مےٚ گژھِ آسُن زامتُر نیک۔ تُہۍ چھِو حظ ییٚتہِ سٲری؟ اسہِ ما چھُ یہِ سُہ مسلہٕ آز؟ أسۍ چھِ دپان، یُتھ چھُ تیُتھ چھُ، پونٛسہٕ ہا گژھٮ۪س آسُن، أمیٖرا گژھِ آسُن، بس اسہِ چھُ تھوٚمُت یُتُے یاد۔ نیکن چھُنہٕ آز نکاح دِوان زیادٕ کینٛہہ، معاف کٔرۍزیو مےٚ۔ نتہٕ اگر تُہۍ حدیث پاک پٔرِو، تتہِ چھُ حضور علیہ السلامو کوٚرمُت گۄڈٕنیُکُے تٔمۍ سُنٛد شرط بیان، سُہ گژھِ آسُن نیک سیرت بچہِ۔ واللہ، تاجدارِ کائنات علیہ السلامن ہٕنٛدِس مٲلۍ سُنٛد پیغامِ نکاح ووت مےٚ نوجوانو عبدالمطلبس تام، وہب بن منبہ سوزان، دپان، اکہِ تہِ سوٗزُم، دوٚیمہِ تہِ سوٗزُم، ترٛیٚیمہِ تہِ سوٗزُم، مگر ژٔنٛدٕروار آیہِ۔ نہ، نہ، بڑِ پہن ؤنِو۔ یہِ چھو وۄنۍ عظمتٕچ کتھ، واللہ۔ یام ژٔنٛدٕروار آیہِ مےٚ نوجوانو، امہِ برونٛہٕے اوس پانہٕ ؤنۍ ملاقات گوٚمُت۔ نکاح امہِ حالہٕ کرنہٕ خٲطرٕ آیہِ ژٔنٛدٕروار یِمن دۄنوٕنی، نبی علیہ السلام سٕنٛدِس مٲلِس تہٕ ماجہِ آو ژٔنٛدٕروارِ دۄہ نکاح کرنہٕ۔ ییٚلہِ ژٔنٛدٕروار گٔے، یہِ کُنُے چھُوا؟ اتھ ژٔنٛدٕروارِ پتہٕ گوٚو محبتس وۄنۍ ترٛیٚیہِ دۄہ، بوموار، بدوار تہٕ برٛٮ۪سوار۔ مگر یتھ پٮ۪ٹھ بوزو بہٕ جواب بڑِ۔ ییٚلہِ یِم ترٛےٚ دۄہ سپدے، کائنات کِس نبی صٲبٕنۍ موج آمنہ رضی اللہ عنہا ونان، دوٚپُن، امہِ نوٗرن کوٚر قرار، برٛٮ۪سوارِ ہُنٛد اوس شب، برٛٮ۪سوارِ ہُنٛد اوس دۄہ، جمعہُک اوس شب، رجب المرجبُک اوس رٮ۪تھ۔ ییٚلہِ أمۍ نوٗرن قرار کوٚر میٲنِس شِکمس اندر، ییٚلہِ وۄنۍ یہِ نبی پاکن ہُنٛد نوٗرِ پاک منتقل آو مٲلۍ سٕنٛدِ پُشتہٕ منٛز کرنہٕ، یہِ آو عطا کرنہٕ حضرت آمنہ رضی اللہ عنہس۔ دپان، جمعہ دۄہ عبداللہ رضی اللہ عنہ بہٕ درٛاوُس نٮ۪بر۔ مکچن واریاہن خاتوٗنن اوس نا یہِ مسلہٕ، أسۍ کرہاو أمِس سۭتۍ۔ تُہۍ چھِوا ییٚتہِ سٲری؟ تِمو منٛز ٲس اکھ خاتوٗنہ، أڑۍ دپان تٔمِس اوس ناو اُمہِ جمیٖل۔ سۄ ٲس زیادٕ پہن تنگ کران أہنٛدِس مٲلِس تہِ، أمِس تہِ، أمِس کر مےٚ سۭتۍ نکاح۔ مگر جمعہ دۄہ ییٚلہِ یہِ نٮ۪بر درٛاو، آز چھَنہٕ اُمہِ جمیٖل کتھ کران، یا کیٛاہ چھُ سیٖرت چٮ۪ن کِتابن منٛز أمۍ سُنٛد ناو، آز چھَنہٕ یہِ خاتوٗن أمِس سۭتۍ کتھٕے کران۔ عبداللہ رضی اللہ عنہ دوٚپُن، کیٛاہ دٔلیٖل؟ آز کیٛازِ نہٕ کتھ، آز کیٛازِ نہٕ وتھ یِوان رُکاونہٕ، آز کیٛازِ نہٕ یِوان وننہٕ مےٚ سۭتۍ کر نکاح؟ اورٕ ؤژھ یہِ خاتوٗن واپس، دوٚپنس، آے عبداللہ، گژھ، گژھ، ژےٚ ما ٲسٕے یہِ خبر بہٕ چھَس چانہِ جوٲنی پٮ۪ٹھ مران؟ ژےٚ ما ٲسٕے یہِ خبر بہٕ چھَس چانہِ اتھ خوٗبصوٗرتی پٮ۪ٹھ مران؟ مےٚ چھے رۄبِ کعبہ سٕنٛدِ عظمتٕچ دٕرٕے، یہِ اوسُے نوٗرِ نبی جبیٖنس پٮ۪ٹھ چمکان آسان۔ اوے موٗجوٗب ٲسٕے فدا، اوے موٗجوٗب ٲسٕے پتہٕ پتہٕ لاران اُمہِ جمیٖل۔ مگر گژھ، وۄنۍ چھَنہٕ مےٚ چٲنۍ ضروٗرتٕے۔